تتہِ وایوا اوس، رِٹن اوس، بہٕ تہِ اوسُس تتہِ۔ اکھ کوٗر آیہِ، دوٚپُن، "مولوی صٲب، I can speak only in English, not in Kashmiri or Urdu." دوٚپُن، "مےٚ چھُے نہٕ تگنٕے، نہ چھُے مےٚ تگان کٲشُر نہ اردو، بہٕ چھُس صرف انگریزی زانان۔" بہٕ اوسُس انٹرویو کران۔ مےٚ دوٚپمَس، "نو پرابلم۔" دوٚپُن، "میون وَن ژٕ انگریزی پٲٹھۍ، do you know about your religion, about your Islam? ژٕ چھَکھ زانان اسلامس متعلق کینٛہہ؟" دوٚپُن، "I know fully about Islam." مےٚ دوٚپمَس، "الحمدللہ، ماشاء اللہ، ییٚلہِ ژٕ سورُے چھَکھ زانان اسلامس متعلق۔" مےٚ دوٚپمَس، "گوٚبُر میون وَن، کلمہ اسلام کیٛاہ گوٚو؟" دوٚپُن، "کلمہ اسلام گوٚو الحمدللہ رب العالمین۔" کتھ چھےٚ فکرِ تران؟ بہٕ چھُس نہٕ تٔمِس کورِ تنقید کران۔ سۄ ٲس 12تھس پاس کوٗر، امیُک مطلب گوٚو 18 ؤرِش ٲس۔ ییٚلہِ یہِ مٲلِس مُقدِم کرِ میدانِ محشرس منٛز، دَپٮ۪س، أمۍ پرنٲوٕس بہٕ botany, zoology, chemistry, physics, mathematics, مگر 18 وُہُر وٲتِتھ ٲس نہٕ مےٚ کلمہ اسلام تہِ پتہ۔